السلام علیکم، اُمید چھُس کران کہِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ أزکِس یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ آیرن ایج ہُنٛد سیکنڈ سٹیج، یُس سٹیج شروع چھُ گژھان 1000 BC سے لے کر 800 BC تک۔ تہٕ یَتھ منٛز پَرو أسۍ archaeological evidences. Basically, this stage is based on the archaeological evidences. Through archaeological evidences, we can understand this better. So let's start. گۄڈٕنٮ۪تھ وَنہٕ بہٕ تۄہہِ بہٕ آرکیولوجِکَل ایوِڈٮ۪نسٕز گٔے کیٛاہ۔ آرکیولوجِکَل ایوِڈٮ۪نسٕز گٔے سُہ مٹیٖریَل بیسِکلی پاسٹ منٛز اَسہِ روٗدمُت، یُس أسۍ پنٛنیو أچھو سۭتۍ ہٮ۪کو وٕچھِتھ۔ تَتھ چھِ أسۍ وَنان آرکیولوجِکَل ایوِڈٮ۪نسٕز، یا أسۍ بیٛاکھ ناو چھِ وَنان تَتھ archaeological sources. Based on archaeological evidences, یِم چھِ اَسہِ وَنان کہِ آرکیولوجِکَل ایوِڈٮ۪نسٕز چھِ اَسہِ وَنان، یُس اَسہِ آیرن چھِ بیسِکلی، یہِ ہسا گوٚو شروع جنجٹِک ویلی منٛز۔ جنجٹِک ویلی کَتہِ چھِ؟ بیسِکلی یہِ چھِ نارتھ اِنڈیاہَس منٛز اَکھ ویلی اَکھ، یَتھ ناو چھُ جنجٹِک ویلی۔ تہٕ ییٚتٮ۪تھ آیرن آو لَبنہٕ 1000 BC میں۔ تہٕ اراؤنڈ 600 BC میں کیٛاہ ہوا؟ یُس یہِ آیرن اوس، یہِ گوٚو ایکسٹینسِو، یعنی کہِ اَمِکۍ یوٗٹِلایزیشن آیہِ زیادٕ لَبنہٕ، یعنی کہِ یہِ لوٚگ وۄنۍ پھٔہلنہِ۔ تہٕ اوبویسلی وۄنۍ چھِ کامن سٮ۪نس، یُتھُے آیرن گوٚو زیادٕ، یُتھُے آیرنُک یوٗز آو زیادٕ لَبنہٕ، تہٕ ایگریکلچر ایکٹِوِٹیٖز منٛز آیہِ اِمپروٗمٮ۪نٛٹ لَبنہٕ۔ کینٛہہ ٹوٗلٕز آیہِ بَناونہٕ، تہٕ یِم ایگریکلچر ایکٹِوِٹیٖز منٛز آیہِ یوٗز کرنہٕ، تِم ٹوٗلٕز چھِ سچ ایز سِکلٕز، ہوز تہٕ ایکزٕز۔ تہٕ یِمو ٹوٗلو سۭتۍ کیٛاہ کوٚرُکھ یِمو؟ یِمے ٹوٗلٕز تُلِکھ یِمو، یِمو کٔرِکھ یِم یوٗز کَتھ منٛز؟ یُس یہِ جنجٹِک ویلی ٲس بیسِکلی نارتھ اِنڈیاہَس منٛز، یہِ ٲس بیسِکلی ڈٮ۪نٕس فارٮسٹ اَکھ۔ تہٕ یِمو کٔرِکھ یِم ٹوٗلٕز یوٗز اَتھ منٛز، یِمو کوٚرُکھ یہِ کٕلیٖن بیسِکلی۔ یِمو کوٚرُکھ یہِ کٕلیٖن، کُس کوٚرُکھ کٕلیٖن؟ بیسِکلی یُس یہِ جنجٹِک ویلی اوس، یُس یہِ فُل آف فارٮسٹ اوس، یہِ کوٚرُکھ یِمو کٕلیٖن کَمہِ سۭتۍ؟ یِمو آیرن ٹوٗلٕز سۭتۍ۔ تہٕ یِمَن میلے اَتہِ زٕ چیٖز۔ بیسِکلی میلے یِمَن کلٹِویشن فار لینڈ، یعنی کہِ یِمَن میلے زٔمیٖن کَمہِ خٲطرٕ؟ کلٹِویشن خٲطرٕ۔ تہٕ بیٚیہِ میلے یِمَن بیٛاکھ اَکھ چیٖز، یَتھ أسۍ وَنان چھِ رہنے سہنے کی جگہ، یعنی کہِ رہنے کی جگہ ان کو مل گئی۔ تہٕ یِمو وۄپدٲیِکھ، ییٚلہِ یِمَن لینڈ میلیو، یہِ فصل وۄپدووُکھ یِمو پیڈی، شُگر کین تہٕ ویٖٹ۔ یِم چیٖز ٲسۍ وۄپدٲیِکھ یِمو اَتھ منٛز۔ اور ساتھ ہی ساتھ یُس ہسا یہِ آیرن ٹیکنالوجی چھِ بیسِکلی دَپان، أمۍ کوٚر نہٕ صرف ایفیکٹ صرف ایگریکلچر ایکٹِوِٹیٖز یٲژ کینٛہہ، بلکہِ أمۍ ہسا کوٚر ڈومیسٹِک انڈسٹریٖز تہٕ آرکِٹیکچر تہِ کوٚر أمۍ ایفیکٹ۔ تہٕ اَمہِ پَتہٕ آو اَسہِ لَبنہٕ فٔسٹ أربن ریولوٗشن، یَتھ أسۍ بیٛاکھ ناو چھِ وَنان فٔسٹ أربنایزیشن۔ تہٕ یُس یہِ فٔسٹ أربن ریولوٗشن تہٕ یَتھ أسۍ بیٛاکھ ناو چھِ وَنان فٔسٹ أربنایزیشن، یہِ آو اَسہِ تَمہِ پَتہٕ لَبنہٕ۔ دَپان یِم فٔسٹ أربن ریولوٗشنٕکۍ یِم لوٗکھ ٲسۍ، دَپان یِم ٲسۍ کمپٕلیٖٹلی ڈِپٮ۪نٛڈ کَتھ پٮ۪ٹھ؟ ایگریکلچرَس پٮ۪ٹھ۔ یعنی کہِ یِم ٲسۍ ایگریکلچرَس پٮ۪ٹھ کمپٕلیٖٹلی ڈِپٮ۪نٛڈ۔ تہٕ یِم لوٗکھ ٲسۍ، یِم ٲسۍ نِیَر رِوٲرٕس روزان۔ ییٚلہِ یِم رِوٲرٕس نزدیٖک ٲسۍ روزان، یِمَن کیٛاہ میلے لینڈ؟ یِمَن میلے، کامن سٮ۪نس کی بات ہے، یِمَن میلے لینڈ فرٹایل، کیونکہ ان کے پاس پانی تھا، that is why they get the fertile land. یعنی کہِ یِمَن میلیو فرٹایل لینڈ۔ ییٚلہِ یِمَن فرٹایل لینڈ میلیو، تہٕ تَمہِ سۭتۍ کیٛاہ گوٚو؟ یُس یہِ فُڈ پروڈکشن ٲس، یہِ گٔے اِنکرٛیٖز۔ ییٚلہِ یہِ فُڈ پروڈکشن گٔے یِمَن بیسِکلی اِنکرٛیٖز، تہٕ یِمو کیٛاہ کوٚرُکھ؟ یِمو کَرٮ۪کھ ڈِفرَنٛٹ اوکیوٗپیشنٕز کَرٮ۪کھ یِمو سٹارٹ۔ تہٕ اوکیوٗپیشنٕز کُس کُس ٲس؟ جیسے کہِ کرٛافٹٕس مین، ٹرٛیڈٲرٕس، بِلڈٲرٕس، ایڈمنسٹریٹٲرٕس۔ تہٕ ٹرٛیڈ ٲسۍ یِم کَران بیسِکلی یِم میوسوپوٹیمیا وٲلۍ ٲسۍ، یِمَن سۭتۍ ٲسۍ یِم ٹرٛیڈ کَران۔ تہٕ سِٹیٖز کُس کُس ٲس تَمہِ دۄہ؟ تہٕ سِٹیٖز ٲس ہرپا ٲس تہٕ بیٚیہِ ٲس موہنجو دارو۔ تہٕ تَمہِ پَتہٕ چھِ گژھان سیکنڈ أربن ریولوٗشن سٹارٹ، یَتھ أسۍ بیٛاکھ ناو چھِ وَنان سیکنڈ أربنایزیشن۔ تہٕ کینٛہہ ہِسٹورینٕز چھِ وَنان، یُس ہسا سیکنڈ أربن ریولوٗشن بیسِکلی سٹارٹ گوٚو، یہِ ہسا گوٚو سٹارٹ جنجٹِک ویلی منٛز۔ کَتھ دورَس منٛز گوٚو سٹارٹ؟ تَمہِ دۄہ اوس اَکھ دور اَکھ چَلان، کٔمۍ سُنٛد؟ مہاتما بدھا کا دور اس ٹائم چل رہا تھا۔ تو اس ٹائم جو ہے نا، سیکنڈ اربن ریولوشن سٹارٹ ہو گیا، جس کو ہم دوسرا نام بولتے ہیں سیکنڈ اربنائزیشن۔ تہٕ ییٚلہِ یہِ سٹارٹ گوٚو جنجٹِک ویلی منٛز، یِم سیکنڈ أربن ریولوٗشنٕکۍ یِم لوٗکھ ٲسۍ، یَتھ أسۍ بیٛاکھ ناو چھِ وَنان سیکنڈ أربنایزیشن، یِم اَمِکۍ لوٗکھ ٲسۍ، یِم ٲسۍ کمپٕلیٖٹلی ڈِپٮ۪نٛڈ آیرن ٹیکنالجی پٮ۪ٹھ۔ ییٚلہِ یِم آیرن ٹیکنالجی پٮ۪ٹھ ٲسۍ ڈِپٮ۪نٛڈ، یعنی کہِ یِمَن کیٛاہ میلان؟ ٹوٗلٕز میلان یِمَن زیادٕ زیادٕ۔ تہٕ ییٚلہِ ٹوٗلٕز آیہِ وجوٗدَس منٛز زیادٕ ٹوٗلٕز، تہٕ تَمہِ سۭتۍ کیٛاہ گوٚو؟ ایگریکلچر گوٚو اِنکرٛیٖز۔ ییٚلہِ ایگریکلچر گوٚو اِنکرٛیٖز، یعنی کہِ فُڈ پروڈکشن ییٚلہِ اِنکرٛیٖز گٔے زیادٕ، پاپولیشن گرٛوتھ تہِ گٔے زیادٕ۔ یہِ چھِ کامن سٮ۪نس کی بات ہے، ییٚتَس فُڈ پروڈکشن گژھِ اِنکرٛیٖز، تَتَس گژھِ پاپولیشن تہِ اِنکرٛیٖز۔ ییٚلہِ پاپولیشن تہِ گٔے اِنکرٛیٖز، ایگریکلچر تہِ گوٚو اِنکرٛیٖز، اور تَمہِ پَتہٕ کیٛاہ گژھِ اِنکرٛیٖز؟ ٹرٛیڈ اینڈ اوکوپیشنَس تہِ لَجہِ اِنکرٛیٖز گژھنہٕ۔ دَپان ٹرٛیڈ اینڈ اوکوپیشنَس تہِ لَگہِ اِنکرٛیٖز گژھنہٕ۔ دَپان یِم لٔگۍ ٹرٛیڈ تہِ وۄنۍ کَرنہِ، یعنی کہِ یِم لٔگۍ اِمپورٹ اینڈ ایکسپورٹ تہِ لٔگۍ یِم کَرنہِ، تہٕ اوکوپیشنَس یعنی کہِ ڈِفرَنٛٹ جابٕس لٔگۍ یِم کَرنہِ۔ تہٕ یِم سِٹیٖز آسہٕ، تِم گٔے ڈیولپ۔ تو یہِ چھِ أسۍ وَنان سیکنڈ أربن ریولوشن۔ انشاءاللہ نیکسٹ لیکچر میں ہم کیا کریں گے، اور اس کا جو تیسرا سٹیج ہے وہ کور کرنے والے ہیں۔ تو یعنی کہ ہم آئرن ایج کو تیسرے سٹیج میں فنش کریں گے۔ اللہ حافظ۔